نیٚنٛدرٕے۔ لوٗکھ آسن جنتس وٲتۍ، سُہ آسہِ ییٚتی۔ پٔرِو بُلند اکھ صلوات۔ تِمو ووٚن ہمراہ ساس قبیلہٕ مالکن ہو۔ در شمار آیے پرٛٮ۪تھ قبیلہٕ ساس ساس۔ بوٗزِو کَن۔ در شمار۔ اللهم صل على محمد۔ تِمو اوٚن ساس قبیلہٕ ملکن ہمراہ، پرٛٮ۪تھ قبیلہٕ ساس ساس در شمار آیہِ۔ أکِس قبیلس ٲسۍ 1000 ملک سۭتۍ، یِہوٚے اوس ساس قبیلہٕ۔ پروردگار کٔرۍ تۄہہِ یہِ پرُن قبوٗل۔ یِمو کیٛاہ کوٚر؟ یِم ٲسۍ یِوان مُبارکس کس؟ جناب رسول خدا صلی اللہ علیہ وسلم۔ یِم ٲسۍ یِوان مُبارکس جناب علی مرتضیٰ۔ اب صلوات برو۔ اللهم صل على محمد۔ دپان اتھ منٛز اوس اکھ ملکہ، ییٚمِس ونان چھِ سلسایہِ۔ یہِ کیٛاہ اوس کران؟ مشرق پٮ۪ٹھ مغرب تام اوس سایہِ کران پننیو پرو سۭتۍ۔ دۄہ اَکہِ گٔیَس دِلس گراے، مےٚ ہیوٗ تہِ چھا؟ پروردگارن ووٚنُس، یا سلسایل، مہ کر پنٕنۍ جایہِ حرکت، چھنہٕ منظوٗر چٲنۍ عبادت، یۄس راے دِلس گٔیے، یہِ کیٛاہ چھُے تَمیُک سزا؟ أمۍ پَکُج نہٕ کَس، سلسلس ملک اوس۔ سٲنۍ کَتھ پروردگار کٔرِو تہٕ پَرُن قبوٗل۔ آمین۔ ہمیشہِ یَتھ بارگاہہِ منٛز ندامت سان یُن تہِ تہٕ ندامت سان۔ کیٛازِ ییٚتہِ چھُ آسان وٕچھان فاطمہ زہرا سلام اللہ علیہا۔ ییٚتہِ چھُ وٕچھان آسان مظلوم کربلا علیہ الصلوۃ والسلام۔ ییٚتہِ چھُ وٕچھان آسان جناب رسول خدا۔ کُس چھُ آمُت میٲنِس حسین علیہ الصلوۃ والسلام زیارتس؟ یِہوٚے مولا حسین سانٮ۪ن مُشکِلن کرِ آسان۔ آمین۔ دپان تان کیٛاہ گوٚو؟ بِہِو نا کۄٹھٮ۪ن پٮ۪ٹھ مولا سٕنٛدۍ ناو۔ تان ییٚلہِ وٕچھُن کۄس؟ حضرت زہرا سلام اللہ علیہا۔ سلام کٔرنس، سلام کٔرنس۔ برونٛٹھ اوس نہٕ وۄتھ وننس، ؤلِو عزادارو۔ برونٛٹھ اوس نہٕ۔ حضرت زہرا چھِ وۄنۍ دۄن رٮ۪تن روزُن اِستاد۔ حضرت زہرا چھِ وۄنۍ دۄن رٮ۪تن وَنُن اِمام، بہٕ کَتہِ ہیٚکہٕ وۄنۍ چھِ ییٚلہِ تس فاطمہ زہراہس مرحبا کٔرِتھ سلام دَپے۔ حضرت زہرا، خدایا، وسیلہٕ مے بادشاہ جناب زہرا، یۄس 18 ؤرشہِ درٛایہِ۔ اگر مےٚ بخش شفا۔ اگر قسمت چھُ جوان اکھ بیمار، تس بیمارس تہِ بخش شفا۔ اللہ تعالیٰ اگر مشکل آسن ؤنِو برونٛٹھ کَنہِ حضرت زہرا کٔرِو مدد۔ سٲری دِمو پننہِ پننہِ جایہِ آرام۔ وۄنۍ چھِ ییٚلہِ تس بادشاہ وایہِ، سٲری دِمو آرام کٔرِتھ سلام دَپے۔ سلام کٔرٕن۔ صحابایہِ کٔرٕن سلام۔ مگر ووٚننس کیٛاہ؟ ییٚتی چھُم یُس یُس بوے۔ سونٛچن کٲنٛسہِ چھُ یُس بچہِ۔ بہٕ وَنَے سُہ۔ دوٚپنَس، عزادارو، مگر ودان ودان دِمو نہٕ آوٕر، کیٛازِ یہِ چھَنہٕ پَے کَتٮ۪ن آسہِ بادشاہ بٲے وٕنکٮ۪س۔ سۄ تہِ آسہِ ہا درٛامٕژ، حضرت زہرا آسہِ ہا درٛامٕژ وَدنہِ۔ وۄنۍ چھِ ییٚلہِ حضرت زہراہَس کٔرِ سلام دَرِ۔ سُہ ووٚنُو اَتھ وَدنَس، بہٕ وٕچھٕ کُس کُس وَنہِ کَتھ حالَس منٛز پیوم۔ یا زہرا۔ اللہ اکبر، بہٕ وٕچھٕ کُس کُس وَنہِ وَدان وَدان۔ کَتھ حالَس منٛز۔ اللہ اکبر۔ میٲنۍ بادشاہ بٲے، ژٕ کَتھ حالَس منٛز چھَکھ؟ حضرت زہرا چھِ وَنان، ؤلِو عزادارو، کٲنٛسہِ مُشکِل آسان، سُہ ترٛٲیِو برٛونٛہہ کَنہِ۔ ییٚلہِ تۄہہِ تُہنٛدٮ۪ن بیمارن بخشہِ حضرت زہرا۔ وۄنۍ چھِ ییٚلہِ فاطمہ زہرا أکِس أکِس کربلا کٔرِتھ سلام دَپہِ۔ آز چھِ ہم یا زہرا، کَتھ حالَس منٛز۔ میٲنۍ بادشاہ بٲے، ژٕ کَتھ حالَس منٛز چھَکھ؟ مگر کیٛاہ گوٚو حضرت زہراہَس؟ دوٚپُن، نہ، بہٕ وَنَے زُو اَتھ وَدنَس۔ خدایا، أسۍ چھِ لٔگۍ بادشاہ بٲے۔ اَسہِ کٔرِن سارنٕے زیارت نصیٖب۔ اَسہِ کٔرِن سارنٕے حضرت زہرا سٕنٛز زیارت نصیٖب۔ یۄس جناب زہرا، یَس سٕنٛز آز تہِ قبر چھَنہٕ پَے کَتہِ چھِ۔ بہٕ وَنو سُہ سۄ روضہ رسولس منٛز چھا، سۄ مزارِ بقیعس منٛز چھا۔ آز تہِ چھُ تاپس ڈولان حضرت زہرا سُنٛد قبر۔ خدایا، وسیلے بادشاہ بٲے سانہِ شفاعت۔ ؤلِو عزادارو، عزادارو، سٲری دِمو وَلہٕ پننہِ پننہِ جایہِ۔ دوٚپنس، وٕچھ ییٚلہِ فاطمہ زہراہس مرحبا کٔرِ سلام دَپہِ۔ یا زہرا، کتھ حالس ییٚلہِ وٕچھ أمۍ لوبان، ییٚلہِ وٕچھ أمۍ لوبان بس فاطمہ زہرا۔ دوٚپنس، میٲنۍ بادشاہ۔ میٲنۍ بادشاہ بٲے، ژٕ کتھ حالس منٛز چھکھ؟ تانۍ کیٛاہ ووٚنُس حضرت زہرا؟ دوٚپنس، بخیر، بہٕ وَنَے ژٕ، بہٕ وَنَے ژٕ، بہٕ وَنَے ژٕ۔ حضرت زہرا سٕنٛدِ ناوٕ۔ تسبیح گژھِ کٔرِتھ سلام۔ یا زہرا۔ کھۄرِ پٮ۪ٹھ دیُتمُت۔ دوٚپنَس، بخیر۔ حضرت زہرا چھِ وَنان کٔمِس؟ صوبَس، بخیر۔ اما گٔے فِکرَے، بہٕ چھُس رسول جاہ حکم۔ حضرت زہرا چھِ وَنان، ووٚتھُن کیٛاہ؟ ووٚتھُن پانو چھُم نہٕ اَسٕنٛدِ سفارش۔ سامانا کھٲلِو سامان۔ ییٚتٮ۪ن وۄتھُن کِہیٖنۍ، بہٕ کَتٮ۪ن بیٚہناوٕ؟ تُہۍ چھِو حضرت زہرا سۭتۍ۔ ووٚنُن کیٛاہ؟ ووٚنُن پانو، بہٕ چھَس مسکیٖن۔ مظلوٗمَس چھِ بدُنیا یُن حضرت زہرا۔ بہٕ چھَس مسکیٖن تہٕ چھَم زٔمیٖنا وۄتھرٕنۍ چھےٚ۔ بہٕ چھَس مسکیٖن تہٕ چھَم وۄتھرٕنۍ چھےٚ زٔمیٖن۔ اوس یتھ مسندس پٮ۪ٹھ۔ اے، مگر یہِ ونہو وۄزُل سان۔ بہٕ چھَس مسکیٖن تہٕ چھَم وۄتھرٕنۍ چھےٚ زٔمیٖن۔ بہٕ چھَس مسکیٖن تہٕ چھَم وۄتھرٕنۍ چھےٚ وۄتھرٕنۍ چھَنے، مگر ووٚنُن کیٛاہ؟ دوٚپنَس، اوس یتھ مسندس پٮ۪ٹھ دٮ۪د بیٚہان۔ دَپان، بہٕ چھَس فقیٖر بال، بہٕ کٔمِس منٛگہٕ؟ کیٛازِ ییٚلہِ اَسُن، چاوُن، اَشم وٕچھُن کٔمِس؟ أمِس کوٗرِ ہُنٛد۔ حضرت زہرا وَنان، بہٕ چھَس نہٕ کِہیٖنۍ۔ رسوٗلِ خۄداے سٕنٛز کوٗر وَنان، بہٕ چھَس فقیٖر باے۔ وۄنۍ دوٚپ اَتھ وَننَس، پاتٮ۪ن کانٛہہ نِیَم، مےٚ دی نہٕ وۄزُم۔ ہے بابا، تۄہہِ چھُو اَتھ وَننَس۔ تیٚلہِ ؤنِو نا حضرت زہرا۔ اگر کٲنٛسہِ آسہِ، ؤلِو عزادارو، ؤنِو، ؤنِو حضرت زہرا۔ یہِ چھُ بادشاہ باے۔ یِمن بیٚیہِ، یِمن بیٚیہِ فقیٖر۔ وۄنۍ چھُنا وَدُن، حضرت زہرا چھُنا ماتم کَرُن۔ أکِس أکِس کَرٕ بہٕ آلو۔ وَدُن پانو۔ بہٕ چھَس فقیٖر بایا۔ حضرت زہرا وَنان، بہٕ چھَس نہٕ کِہیٖنۍ، بہٕ چھَس مِسکیٖن، مےٚ چھُ وۄتھرٕنۍ چھَنے زٔمیٖن، بہٕ چھَس فقیٖر باے۔ بہٕ وَنو زُو، دَپان پروردِگارَن کیٛاہ کوٚر؟ دَپان أمۍ أنۍ اَکھ حوٗر، أمِس اَتھِ اَننووُن اَکھ فرٕش، یہِ ترٛووُن حضرت زہرا سٕنٛدِس گَرَس۔ بہٕ وَنو زُو اَتھ وَدنَس، کیٛازِ جناب زہراہَس ما چھُ کِہیٖنۍ؟ دَپان ییٚلہِ ووت، فرٕش ووت، أتھۍ پٮ۪ٹھ بیٖٹھ لوبان۔ ژٕ کیٛاہ فرق آسہِ؟ خۄدایا شبیٖر بھائی، سۄ بے کس دۄکھٕ لد چھۄکہٕ لد فاطمہ زہرا، یَس نہٕ کٲنٛسہِ أکہِ ووٚن، ژٕ چھَکھ رسوٗلِ خۄداے سُنٛد۔ پروردگارا شبیٖر بھائی، ہاے فاطمہ زہرا، اگر ییٚتہِ کانٛہہ بٮ۪مار، گرن منٛز بٮ۪مار، مخصوٗص بٮ۪مار، مےٚ چھِ أکِس زٲکِس لۄکٕٹ کوٗر بٮ۪مار، وٕچھِو تہٕ شبیٖر بھائی، بادشاہ بٲے حضرت زہرا، خۄدایا، سانٮ۪ن بٮ۪مارن، تِمن بٮ۪مارن تہِ بخش شفا۔ ؤلِو عزادارو، ییٚلہِ نہٕ أسۍ ییٚتٮ۪ن حاجت روا کرِ حضرت زہرا، تیٚلہِ کَتہِ؟ ییٚتٮ۪ن مُشکِلن آسان کرِ، پتہٕ کَتہِ کرِ عزادارو؟ ؤلِو ترٛٲیِو حاجت برونٛٹھ کنہِ حضرت زہراہس۔ وۄدُر پانو، بہٕ چھَس فقیٖر بایا۔ ژٕ وَنَس یورٕ ترٛیش، اورٕ دی پان۔ بس پان، اَتہِ چھُے باب أمیٖر۔ اے بابا، دوٚپ ژٕ وَتھ وَتَس۔ کیٛازِ ژےٚ آسی پوترٕ دۄکھ پیوٚمُت؟ ژےٚ آسی علی اکبر دۄکھ پیوٚمُت؟ اما وۄنۍ پیٚیہِ بیٛاکھ دۄکھ۔ مےٚ وَن پوترٕ تَتھ کانَس کِتھ پٲٹھۍ کَڑو؟ یُس خلقَس آسی آمُت علی اصغرس۔ دَپان سُہ کان لایَن علی اصغرس، یُس أکِس شِکٲرِس چھُ کران۔ سُہ تہِ چھُ عقل تیٖر۔ دَپان تیوٗت اوس نہٕ علی اصغرس وزن، یوٗتاہ اَتھ تیٖرس اوس۔ بابا دوٚپ ژٕ وَتھ وَتَس، میٛٲنۍ جوٲنی ابتدا وَتَس، مگر بہٕ کَرٕ پوترٕ مالٮ۪ن آلو۔ بہٕ کَرٕ أکِس أکِس آلو، یُتھ مےٚ گژھِ گۄڈٕنِچ تۄہہِ چھِ أنٛدرٕ امام حسین، یہِ نہٕ کانٛہہ وَنہِ، یُتُے یوت ؤنۍزیو، تھَکھ گٔے کٲم چھے۔ اے، بہٕ کَرٕ أکِس أکِس پوترٕ مٲلِس آلو، أکِس أکِس جوانَس کَرٕ بہٕ آلو۔ وَننَس پوترو، ژےٚ پننہِ پٮ۪ٹھٕ وۄنۍ۔ اے بابا روزو۔ بۄچھِ پٮ۪ٹھ مران۔ مگر تۄہہِ چھو ترٛےٚ اِمام حُسین۔ یُتھُے بہٕ وَنہٕ، تیُتھُے ؤنۍزیو۔ مگر ووٚتنَس کیٛاہ؟ کیٛازِ تۄہہِ کٔرٕو نظر علی اصغرن، تۄہہِ کٔرٕو نظر علی اکبرن، مگر ووٚتنَس کیٛاہ؟ ووٚتنَس کیٛاہ؟ نوٚیہِ بنا۔ یِم شۄرمان وجہ سے۔ ہاے بابا، بہٕ کیٛاہ کرٕ؟ میٲنۍ چٲنۍ مہرِنۍ مٔلۍ۔ میٲنۍ مہرِنۍ۔ تیٚلہِ پۄترا، وَلہٕ بہٕ یِمہٕ کوہَس پٮ۪ٹھ۔ بہٕ کیٛاہ کرے؟ بہٕ کرٕ پوٚتُس مالٮ۪ن آلو۔ کیٛازِ ووٚتنَس؟ ووٚتنَس بَرٕ کوہ۔ یُتھُے بہٕ وَنہٕ تیُتھُے۔ کیٛاہ ووٚتنَس؟ ووٚتنَس آبی مکان۔ ییٚتہِ چھُے نہٕ۔ صلی اللہ علیہ وسلم۔